پذیر۔ خدایا، گر تو می‌بینی حسابم ناگزیر، از نگاه مصطفی پنهان بگیر۔ یا صاحب الجمال و یا سید البشر، من وجهك المنیر لقد نور القمر۔ یا رسول اللہ، لا يمكن الثناء، لا يمكن الثناء کما کان حقه، بعد از خدا بزرگ توئی، قصہ مختصر۔ اے خالق ہر بلند و پستی، شصت چیز عطا بکنج ہستی۔ ایمان، امانت، تندرستی، علم و عمل و فراخ دستی۔ غریبم یا رسول اللہ، غریبم، ندارم در جهان جز تو حبیبم۔ مرض دارم ز عصیان لا دوایی، مگر الطاف تو باشد طبیبم۔ بر این نازم که هستم امت تور، گنهگارم ولیکن خوش نصیبم۔ یا رسول اللہ، صلی اللہ علیک یا رسول۔ دل، دل۔ وسلم علیک۔ نہ دل کھٲلِو، صلی اللہ یا رسول اللہ۔ یا محمد ملال ترٛٲیِو نا، عاشقن روی پاک ہٲیِو نا۔ اللہ بڑِ۔ یا رسول اللہ۔ شیٖن زن گوٚو فراقن حض چٲنۍ، بہرِ للہ مےٚ جلوٕ ہٲیِو نا۔ اللہ بڑِ حض۔ یا رسول اللہ۔ دۄہے حض ودان چھُس دیوان فریاد، ساتھا گوشوار تھٲیِو نا۔ اللہ صلی علیک یا رسول اللہ۔ کیٛاہ ثنا درود مےٚ مسکین، کیٛاہ ثنا در لحد مےٚ مسکین، لا تخف پانہٕ فرمٲیِو نا۔ اللہ صلی اللہ علیک یا رسول اللہ۔ چھُم تمنا بوقتِ نزع عشاء۔ یِہوٚے پوٗشِن یہِ دُعا۔ یِہوٚے چھُ، اگر یہِ دُعا گوٚو قبوٗل، زٲنۍزیو کامیٲبی چھو تیٚلہِ۔ یا رسول اللہ، مےٚ حض چھُ تمنا مرنہٕ وقتن۔ کیٛاہ؟ وقتِ نزع گوٚو مرنہٕ وقتن۔ چھُم تمنا بوقتِ نزع عشاء۔ کیٛاہ؟ کلمہ طیب مےٚ بٲیِو نا۔ اللہ یا رسول اللہ۔ یا رسول۔ رسول اللہ، چھُم ڈیکس دٲگۍ اُمتی حض چھُ۔ ہے پوشنٲیزِ میانہِ خدایا۔ چھُم ڈیکس دٲگۍ اُمتی حض چھُ۔ محشرس منٛز مےٚ پرزنٲیِو نا۔ اللہ۔ یا رسول اللہ۔ دپان روزِ محشر چہِ سخت گرمی منٛز کوثر سرد تریش چھِ۔ یا رسول اللہ۔ عرض چھُم یا نبی واتُم مےٚ داد، مگر غرض چھُم رویہِ پاک ہٲیو۔ وسلم۔ ژےٚ سوا حالِ دِل بہٕ کس حض باو، ژےٚ حض باوے تہٕ ژٕے کرم یہِ ہزارا۔ بڑِ بذاتِ بہٕ وَدٕ وِرتِ علیک، علیک صلوٰۃ یا حیات النبی۔ نظر تھٲیِو سٲری پننٮ۪ن یِمن اَتھن کُن اور دِلہٕ سان، دِل تہِ تھٲیِو حٲضِر، حٲضِر قلب روٗزِو۔ علیک صلوٰۃ یا حیات النبی۔ ژٕ کر غم دفع یا حیات النبی۔ بہٕ آسَے گدا یا حیات النبی۔ مےٚ بوزتم صدا یا حیات النبی۔ مےٚ کٔرِتو شفا یا حیات النبی۔ بہٕ روزے جزا یا حیات النبی۔ کٔرِو نَے شفا، أسۍ کَرو کیٛاہ تٔتی؟ گژھو مبتلا یا حیات النبی۔ خرٲبی کٔرٕم راوُنُم لۄکچار، لوٚگُم سُے سزا یا حیات النبی۔ لائق بنٲیہِ زمیٖن و آسمان، ژےٚ پتہٕ گٔے فدا یا حیات النبی۔ کٔرِو نَے شفا، یا رسول اللہ، کٔرِو نَے شفا، أسۍ کَرو کیٛاہ تٔتی؟ گژھو مبتلا یا حیات النبی۔ یا رسول اللہ، مہ ترٛاوَے جُدا یا حیات النبی۔ سپدے فدا یا حیات النبی۔ مہ ترٛاوَے جُدا یا حیات النبی۔ بہٕ سپدے فدا یا حیات النبی۔ ٹاٹھیو، ژےٚ کُس ملال چھُ؟ ترٛاو از ملال یا حیات النبی۔ بہٕ آسَے گدا یا حیات النبی۔ مہ رَٹھ تم ملال یا حیات النبی۔ بہٕ آسَے گدا یا حیات النبی۔ بہٕ کس وَنَے ژےٚ روٚس یا حیات النبی۔ وۄنۍ نظر کر یا حیات النبی۔ عطا کر شفا یا حیات النبی۔ سٔمِتھ أسۍ سٲری یا حیات النبی۔ آرزو چھُم، آرزو چھُم، آرزو۔ یا رسول اللہ، بہٕ وٕچھتھ روبرو۔ یا رسول اللہ، بہٕ گوسَے در بدر۔ مےٚ روزِ آنگس کُن کٔرِو نا اکھ نظر۔ یا رسول، اکھ نظر کرتم ژلن مےٚ شر دِلس۔ ٹاٹھیا۔ اکھ نظر کرتم بہٕ واتے منزلس۔ یا رسول اللہ، سٮ۪ٹھاہ لاچار گوس، دستگیری نَے کٔرِو وۄنۍ حض مار گوس۔ یا رسول اللہ، بہٕ حض لگے دۄن پادنٕے، تتھ چانٮ۪ن یارنٕے اولادنٕے۔ یا رسول اللہ، بہٕ آسے با اُمید، با اُمید عظمتس کٔڑتم نا اُمید۔ یا رسول اللہ، سٮ۪ٹھاہ چھُم اضطراب، ؤلۍ ؤلی حض میانہِ جویے پھِرتاو۔ ؤلۍ ؤلی حض سانہِ جویے پھِرتاو۔ ؤلۍ ؤلی حض یِہٕنٛزِ جویے پھِرتاو۔ کیٛاہ کم گژھی ژےٚ رحمتس یا رسول؟ مےٚ حض چھِ پتہ، میانہِ محبوبہ، بہٕ چھُس گۄناہ گار، خطا کار، رویسیا۔ مگر ٹاٹھیا حض ترٛاو تہٕ ملال سُہ۔ تلہٕ حض آز کر تہٕ سٲنِس حالس پٮ۪ٹھ نظر۔ ژےٚ چھُے پانے ووٚنمُت، ییٚلہِ گۄناہ گار اُمتی چھُ مُش پھیوٗر ترٛاوان، گُنبدِ خضراہس منٛز کتہِ چھُم سکوٗن یِوان؟ بہٕ چھُس پروردگارس ونان، رۄبو، أمِس کر تہٕ یہِ گۄناہ مغفرت، یہِ عذاب کاستس، یہِ پریشٲنی کاستس۔ رۄب چھُم دپان، ٹاٹھۍ نبیو، گۄناہ گار چھُ، أمِس چھُ یہِ عذاب تُلُن۔ بہٕ چھُس دپان، ہا میانہِ رۄبا، میانہِ یارو، ژٕ مہٕ وٕچھ أمۍ سٕنٛزِ گۄناہ گٲری کُن۔ ژٕ ترٛاو تا میٲنِس رحمتس کُن نظر، یا اللہ۔ حضورو فرمو، دستِ مبارک چھُس تھوٚد تُلان تہٕ أمِس گۄناہ گار سٕنٛدِ خٲطرٕ چھُس رۄبس منٛگان۔ ٹاٹھیا، وۄنۍ کُس ملال چھُے تیٚلہِ سون؟ ژےٚ چھُیا ملال گوٚمُت، نٮ۪ماز چھِنہٕ أسۍ پران، یا رسول؟ چھُیا مےٚ ملال گوٚمُت؟ سانیو گۄنہو سۭتۍ چھُے ملال گوٚمُت، یا رسول اللہ؟ اسہِ حض چھُ زٲنِتھ تہٕ مٲنِتھ، اسہِ حض چھُ برابر پتہ، أسۍ چھِ گۄناہ گار، یا رسول اللہ۔ مگر وۄنۍ متہٕ وٕچھ تہٕ سانٮ۪ن گۄنہن کُن، آز دِتہٕ اسہِ رُت دیٖدار۔ یہِ جماعت کرُن کامیاب، حٲضرن کر کامیاب، ییٚمِس یہِ حاجت تٔمِس تہِ روا۔ دیٖوٕ میانیو عزیٖزو، آز آلو، آز ما چھو کٲنٛسہِ پریشٲنی؟ میانہِ ٹاٹھہِ نبیو، یِمو ووٚن مےٚ دعا کرنہٕ خٲطرٕ بظٲہِرن، تہٕ بہٕ کیٛاہ کرکھ دعا؟ بہٕ ییٚلہِ پانہٕ تہِ گۄناہ گار۔ مگر نُندٕ بانیا چاچی وۄنۍ پننیُکُے آسنُک قسم۔ ٹاٹھا یِم ونان مےٚ دعا کرنہٕ خٲطرٕ، یِم ونان مےٚ نِش انان پننہِ یِم عرضی۔ بہٕ شراوے یا رسول اللہ، ژٕے دِ یِمن عرضین نظر پننِس رۄبہٕ سٕنٛدِ پاس۔ ہا میانہِ رۄبا، وسیلہٕ ہاونٕے محمد رسول اللہ۔ از کر تہٕ یِمن میانٮ۪ن نوجوانن نیک حاجت روا۔ از کر تہٕ سانٮ۪ن عرضین دست۔ از کر تہٕ سٲنِس نارس گُلزار، ییٚمہِ جماعت کِس نارس گُلزار۔ مےٚ تہٕ حٲضرن نسلُک ہدایت۔ رۄبا، یِم مٲلۍ بٔتۍ ماجہِ بٔتۍ درٛامٕتۍ، تِمن مغفرت، تِمن تورُک عالم جان، زِندن دۄنوَے عالم جان۔ یہِ ضروٗرت تہِ کر عطا، یہِ نہٕ ضروٗرت تہِ مہٕ کر عطا۔ بپاش لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ آمین یا رب العالمین۔ اللهم سلمنا وسلم ديننا وسلم إيماننا وثبت إسلامنا واجعل آخر كلامنا من الدنيا شهادة لا إله إلا الله محمد رسول الله صلى الله عليه وعلى آله وصحبه أجمعين. آمين يا رب العالمين. بحرمة ثواب تكبير. الله أكبر، الله أكبر، لا إله إلا الله، والله أكبر، الله أكبر، ولله الحمد. السلام عليكم ورحمة الله.